السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ أسۍ پَرُن قُدرتی آفت، یُس چھُ کلاس 6، تہٕ آز چھِ أسۍ پَرُن اَمیُک ترٛیٚیِم پیرا۔ دَپان، اِنسان ہیٚکہِ نہٕ قُدرتی آفت رُکٲوِتھ کِہیٖنۍ۔ سُہ ہیٚکہِ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ کوٗشِش کٔرِتھ۔ یعنی کہِ قُدرتی آفت یِم چھِ، یِم چھِنہٕ اِنسان سٕنٛدِس بَسَس منٛز کہِ سُہ کیٛاہ کَرِ یِمَن کنٹرول، سُہ کیٛاہ کَرِ یِمَن روک تھام، کیٛاہ کَرِ یِمَن، رُکایہِ کیٛاہ سُہ یِمَن۔ مگر یِمن ہُنٛد اثر ہٮ۪کو کم کٔرِتھ۔ کِتھ پٲٹھۍ ہٮ۪کو اثر کم کٔرِتھ؟ آفت یِنہٕ پتہٕ یُس حالت پٲدٕ سپدان چھِ، تَتھ سۭتۍ ہیٚکہِ مُقابلہٕ کٔرِتھ۔ یعنی تَتھ سۭتۍ ہٮ۪کو أسۍ مُقابلہٕ کٔرِتھ۔ آفت یِنہٕ پتہٕ چھِ کانٛہہ ژیر لاگنہٕ ورٲے بچاوٕچ کاروٲیی کرٕنۍ ضروٗری۔ یعنی کانٛہہ تہِ کاروٲیی، مثال کے طور پر، آفژ منٛز ہٮ۪نہٕ آمتیو لوٗکو منٛز زِنٛدٕ روٗدۍمٕتۍ نفر محفوٗظ جایَن واتناوٕنۍ چھِ گۄڈٕنِچ کٲم، اَمہِ پتہٕ چھِ راحت واتناونٕچ کٲم کرٕنۍ۔ یعنی کہِ مثال کے طور پر، اگر ہسا کُنہِ جایہِ سہلاب آو، کُنہِ جایہِ بُنیُل آو، کُنہِ جایہِ نارٕ وٲرۍدات گوٚو، اَتھ منٛز چھِ کرٕنۍ کٲم، یِم کینٛہہ زِنٛدٕ نفر آسَن پھسیمٕتۍ چھِ، تِم چھِ گۄڈٕ کرٕنۍ محفوٗظ جایہِ واتناوٕنۍ۔ پتہٕ چھُ وٕچھُن کہِ مال جایداد ما چھُ، کانٛہہ چاروٲے ما چھُ، کہِ سُہ چھُ واتناوُن کیٛاہ؟ سُہ چھُ واتناوُن محفوٗظ جایہِ۔ پتہٕ چھِ کَرٕنۍ کٲم، پتہٕ یِمَن چھِ راحت واتناونہٕ خٲطرٕ کٲم کَرٕنۍ۔ مثال کے طور پر، اگر کانٛہہ زخمی گوٚمُت چھُ، اگر کانٛہہ زیادٕ بٮ۪مار چھُ گوٚمُت، تِم نِمون ہسپتال، اگر کانٛہہ زخمی گوٚمُت چھُ، تٔمِس دِمو فٔسٹ ایڈ۔ ہاں، اَتھ منٛز چھِ آسان، اَتھ منٛز کیٛاہ چھِ گژھان؟ اَتھ منٛز چھِ گژھان لوٗکَن گژھان پرٛابلِم، کھٮ۪ن چٮ۪نٕچ گژھان پرٛابلِم، غذاہٕچ گژھان پرٛابلِم، دَوہٕچ گژھان پرٛابلِم، آبٕچ گژھان پرٛابلِم، کیٛازِکہِ تِمو چھُکھ آسان پَنُن سورُے کینٛہہ کیٛاہ، تِمَن آسان گوٚمُت ختم، ضایع آسان تِمَن گوٚمُت۔ کَمہِ سۭتۍ؟ أتھی مُصیٖبتَس منٛز۔ لہذا چھِ یِمَن چیٖزَن ہُنٛد ایٚویلیبِلٹی چھِ یِمَن ضروٗری تھاوٕنۍ۔ غذا چھُ، آب چھُ، دَوا وغیرہ چھُ، یہِ چیٖز چھِ یِمَن ایٚویلیبٕل تھاوٕنۍ ضروٗری۔ ساروی کھۄتہٕ اَہَم چھِ تِمَن دِلاس مدار کٔرِتھ حوصلہٕ دیُن، یعنی تِمَن ہِمت دیُن کہِ یِم آفت ہسا چھِ، یِم ہسا چھِ خۄداے سٕنٛدِ طرفہٕ، اس لیے ہسا چھُنہٕ پریشان گژھنٕچ ضروٗرت کہِ أسۍ ہسا چھِ تۄہہِ سۭتۍ۔ تۄہہِ یِم تہِ مُشکِلات چھُ، أسۍ ہسا چھِ تُہٕنٛدٮ۪ن مُشکِلاتَن منٛز شٲمِل۔ أسۍ ہسا کَرو یِم دوٗر کَرنٕچ کَرو کوٗشِش، تُہۍ مہٕ ہٲرِو ہِمت کینٛہہ۔ کینٛہہ لوٗکھ چھِ سٮ۪ٹھاہ جلد بناوَس لدن مٔشراوان، یعنی کہِ یِمَن چھِ مٔشراوان، یعنی کہِ یِمَن پٮ۪ٹھ مُصیٖبت آمُت چھُ آسان۔ سُہ گٔے نہٕ مُروَت، سُہ گٔے نہٕ اَصٕل کٲم کینٛہہ، سُہ گٔے نہٕ ٹھیٖک کینٛہہ۔ تِمَن ہُنٛد گژھِ توٚتام خیال تھاونہٕ یُن، یوٚتام تِم پوٗرٕ پٲٹھۍ ژٔنٛدارَن۔ یعنی یِم تۄہہِ پوٗرٕ پٲٹھۍ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھن، یوٚتام نہٕ تِم پوٗرٕ پٲٹھۍ ہوشَس منٛز یِن، توٚتام چھُ تِہُنٛد خیال تھاوُن ضروٗری۔ یِم سارے کٲمہٕ ہٮ۪کَن نہٕ بے گنٛڈ پٲٹھۍ سَپدِتھ، یِم ہٮ۪کَن نہٕ بے گنٛڈ پٲٹھۍ سَپدِتھ کِہیٖنۍ۔ یِمَن خٲطرٕ کیٛاہ گژھِ آسُن؟ یِمَن کامٮ۪ن ہُنٛد گژھِ باضٲبطہٕ بنٛدوبست آسُن، یعنی کہِ یِمَن خٲطرٕ گژھِ اَکھ لایحہ عمل آسٕنۍ، کانٛہہ سِسٹَم آسُن، کانٛہہ آرگنایزیشَن آسٕنۍ۔ آفت زدن مُروَت تہٕ مدد کرن والٮ۪ن لوٗکن تہٕ حکوٗمتس گژھِ دوٚر رٲبطہٕ آسُن، یعنی کہِ آفت زدن مدد کرنہٕ خٲطرٕ یِم لوٗکھ آسَن، تِمَن تہٕ بیٚیہِ حکوٗمتس گژھِ پانہٕ ؤنۍ آسُن کیٛاہ؟ رٲبطہٕ گژھِ آسُن۔ حکوٗمتس پَزِ آفت زدن نوِ سرٕ بساونہٕ خٲطرٕ تہٕ آفژن ہُنٛد اثر کم کرنہٕ خٲطرٕ اکھ خاص فنڈ قٲیِم کرُن۔ کیٛاہ گژھِ کرُن کٲم؟ یِم آفژ کم کرنہٕ خٲطرٕ بیٚیہِ فنڈ قٲیِم کرنہٕ خٲطرٕ گژھِ اکھ قٲیِم یہِ کرُن کیٛاہ؟ اہم کٲم، اہم رول ادا کرُن۔ واریاہ حکوٗمتہٕ چھِ برونٛٹھَے اَمیُک اِنتظام کوٚرمُت۔ کیٛاہ چھُ کوٚرمُت؟ برونٛٹھَے اِنتظام۔ کیٛاہ اِنتظام چھُ کوٚرمُت؟ آفت یِنہٕ سۭتۍ پٲدٕ والٮ۪ن حالتَن ہُنٛد مُقابلہٕ کرنٕچ عمل چھِ گاٹہٕ جار۔ کیٛاہ چھِ؟ یعنی یہِ چھِ عقل مندی چھِ یِمَن حالتَن مُقابلہٕ کرُن۔ ہمدردی، بوز شوز تہٕ رٕژ تربیت منٛگان۔ اَمہِ خٲطرٕ گژھِ آسُن گاٹہٕ جار گژھِ آسُن، یعنی کہِ چالاکی گژھِ آسٕنۍ، عقلی گژھِ کٲم یِنۍ، ہمدردی گژھِ آسُن، اِنسان ماے محبت گژھِ آسُن، صحیح تربیت گژھِ لوٗکَن آسٕنۍ۔ اَمہِ عملہِ ہُنٛد ضٲبطہٕ بنٛد اِنتظام کرنَس چھُ ڈِزاسٹر مینجمنٹ، یعنی اَتھ محکمَس چھِ وَنان ڈِزاسٹر مینجمنٹ، یُس یِم مُصیٖبت زدن، یِم آفت زدن یِم لوٗکھ چھِ آسان، آفت زدن یِم ایریا چھِ آسان، تِمَن چھُ مدد کران۔ یہِ چھُ اکھ نوٚو مضموٗن، یعنی سبجکٹ، سکوٗلن تہٕ کالجن منٛز یہِ مضموٗن پرناونُک چھُ سَن سپدان۔ یہِ چھُ سمجھان، تیٲری چھِ سپدان۔ واریاہ حکوٗمتہٕ چھِ ڈِزاسٹر مینجمنٹ محکمہٕ تہِ قٲیِم کٔرمٕتۍ۔ واریاہ چھِ محکمہٕ تہِ قٲیِم کٔرمٕتۍ۔ اِنسان گژھِ اِنسانَس بکار یُن۔ کیٛاہ گژھِ یُن اِنسان؟ اِنسانَس بکار گژھِ یُن زُو زٲژَن سۭتۍ ہمدردی واتناوٕنۍ، ہمدردی واتناوٕنۍ۔ یِم تہِ زُو زات آسَن، زُو زات چھِنہٕ اِنسانٕے یوت کینٛہہ، زُو زات چھِ جانوَر تہِ، زُو زات چھِ پرِنٛدٕ تہِ، زُو زات چھِ ٲبی جانوَر تہِ، زُو زات چھِ کُلۍ کُج تہِ۔ مُصیٖبت زدس گژھِ نہٕ پان پرٛژھوُن تہٕ بےٚ دوٚن باسُن کِہیٖنۍ۔ یعنی أمِس گژھِ نہٕ پان، یُس مُصیٖبت زد آسہِ، ییٚمِس پٮ۪ٹھ حالات آسَن آمٕتۍ، ییٚمِس پٮ۪ٹھ مُشکِلات تہٕ مُصیٖبت آسَن، تٔمِس گژھِ نہٕ پَنُن پان الگ تھلگ باسُن کِہیٖنۍ، تٔمِس گژھِ نہٕ پَنُن پان باقیو نِش بیوٚن باسُن کِہیٖنۍ۔ اللہ تعالیٰ ہَس گژھِ حوصلہٕ منٛگُن، وُمید تہٕ ہِمت گژھِ نہٕ ترٛاوٕنۍ۔ بعضے چھِ آفژ وِزِ لۄکٕٹۍ شُرۍ بٔڑِس اِنسان سٕنٛدِ کھۄتہٕ بوٚڑ کارنامہٕ کٔرِتھ ہٮ۪کان۔ آوا تۄہہِ سَمجھَس منٛز؟ کہِ لہذا یہِ تۄہہِ پوٚروٕ تۄہہِ، یِم چیٖز چھِ مَدِ نظر، یِم چیٖز چھِ کَتھ یاد تھاوٕنۍ۔ تہٕ یِژ پٲرۍ تہِ یِم چیٖز سَپدان آسَن، کُنہِ جایہِ آسہِ یہِ آفت یِوان، تِژ پٲرۍ گژھن یِم یِم چیٖز خیال تھاوٕنۍ، یِم چیٖز مَدِ نظر تھاوٕنۍ، یِم چیٖز ذہنَس منٛز مَدِ نظر تھٲوِتھ، یِم چیٖز ذہنَس منٛز خیال تھٲوِتھ کیٛاہ چھِ کَرٕنۍ کٲم، چھِ پَنٕنۍ کٲم کَرٕنۍ۔ تۄہہِ اوس سَمجھَس منٛز؟ اِنشاء اللہ یہِ مۄکلو اَسہِ لیسَن، اَمہِ پَتہٕ کَرو أسۍ اَمِکۍ سوال۔